السلام علیکم، آز بناوو أسۍ اکھ مزٕ دار ژوٚٹ تہٕ آملیٹ۔ یہِ ژوٚٹ تہٕ آملیٹ کھٮ۪مو أسۍ نوٗنہٕ چایہِ سۭتۍ، یا بچن دِمو أسۍ لنچ باکسس منٛز سۭتۍ، تِمن تہِ لگہِ واریاہ مزٕ، واریاہ طاقتی تہٕ بیٚیہِ واریاہ سہل تہٕ آسان بناوُن۔ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ مےٚ تھوٚو گیسس پٮ۪ٹھ یہِ تٲو تہٕ تٲو کرن بہٕ گرم، تلہٕ چھُ مےٚ گیس تھوٚومُت فُل۔ مےٚ بنایہِ کٕنکہٕ ٲٹِس ژۄچہِ تہٕ امہِ منٛز تُل مےٚ اکھ ژوٚٹ تہٕ یہِ ترٲو مےٚ اتھ تایہِ پٮ۪ٹھ۔ تلہٕ تھوٚو مےٚ گیس لوٚت تہٕ یہِ انہون أسۍ دۄنوٕیو سایڈو۔ تہٕ ییٖتِس کالس پھٕٹرو مےٚ یتھ پیالس منٛز یہِ ٹھوٗل اکھ تہٕ اتھ منٛز ترٛاوٕ بہٕ کینٛہہ سبزی، یتھ منٛز زن مےٚ شِملہ مرژٕوانٛگُن اوٚڑ چھُ نیوٗمُت، بیٚیہِ کینٛہہ گنٛڈٕ پٔژ تہٕ بیٚیہِ دانہِ ول پٔترٕ کینٛہہ۔ یِمن کوٚر مےٚ نیُک نیُک، یِم ترٛٲے مےٚ اتھ ٹھوٗلس منٛزٕے۔ تہٕ بیٚیہِ ترٛاوٕ بہٕ اتھ نوٗنہٕ چمچہٕ اَڑیُک اوٚڑ۔ تہٕ دِمو أسۍ یتھ اصل پٲٹھۍ چھۄکھ۔ یہِ ٹھوٗل رلاوہون أسۍ یتھ سبزی سۭتۍ، یۄس اَسہِ اتھ منٛز ترٛٲو۔ اگرے تۄہہِ گرِ وۄزُل شِملہ مرژٕوانٛگُن چھُ یا نیٖل مرژٕوانٛگُن چھُ، تِم ہیٚکِو یتھ تُہۍ نیُک نیُک کٔرِتھ ترٛٲیِتھ۔ تہٕ امہِ پتہٕ چھِ سٲنۍ ژوٚٹ تہِ وۄنۍ تیار گژھان۔ یتھ دِمو أسۍ دۄنوٕیو سایڈو پھیُر تہٕ انہون أسۍ یہِ اصل پٲٹھۍ۔ زیادٕ زالہون نہٕ کینٛہہ، بس ٹھیٖک ٹھاک نرم نرم تھاوہون أسۍ یہِ۔ گول گول ژوٚٹ بناوٕنۍ تہِ چھِ اکھ کلاکٲری۔ تہٕ ییٚلہِ أسۍ پریکٹس چھِ کران ژوٚٹ بناونس، تہٕ یہِ چھِ پانے پتہٕ گول بنان۔ ژوٚٹ چھِ وۄنۍ تیار۔ تہٕ ییٚتھۍ تایہِ پٮ۪ٹھ ترٛاوٕ بہٕ وۄنۍ یہِ تھَنہِ چمچہٕ اکھ۔ یہِ تھَنہِ چمچہٕ ییٚلہِ یَگلہِ، تہٕ أسۍ پھِرو یَتھ پٮ۪ٹھ یہِ ٹھوٗل یُس اَسہِ تیار اوس تھوٚمُت کٔرِتھ چھۄکھ دِتھ۔ اَمہِ پتہٕ پھٔہلاوو أسۍ یہِ ییٚمہِ چمچہٕ سۭتۍ۔ تہٕ تَلہٕ تھوٚو مےٚ گیس لوٚتُے تہٕ لٔژھِ پٮ۪ٹھ کَرہون أسۍ یہِ کینٛژھن سیکنڈن تیار۔ یہِ ہٮ۪کو أسۍ صُبحس شامَس کُنہِ تہِ ساتہٕ بنٲیِتھ تہٕ کھٮ۪تھ ژۄچہِ سۭتۍ۔ تہٕ اَمہِ پتہٕ ترٛاوو أسۍ یہِ مرژٕ پاوڈر کمٕے رژھِ ہنا۔ تہٕ وۄنۍ ترٛاوو أسۍ یَتھ پٮ۪ٹھ یہِ ژوٚٹ، یۄس اَسہِ تیار ٲس تھٲومٕژ کٔرِتھ۔ تہٕ پٮ۪ٹھٕ دِمہوس پرٛٮ۪س، تَلہٕ چھُ گیس لوٚتُے، تہٕ لٔژھِ پٮ۪ٹھ کَرہون أسۍ یہِ تیار۔ تہٕ اَمہِ پَتہٕ چھُ اَسہِ وۄنۍ پھیُر یَتھ دیُن۔ اَتھٕ سۭتی تُلَن بہٕ یہِ تھوٚد تہٕ دِمو أسۍ یَتھ وۄنۍ بیٚیہِ سایڈٕ پھیُر۔ تہٕ بیٚیہِ سایڈٕ پھیُر دِتھ دِمو أسۍ یَتھ پٮ۪ٹھٕ بیٚیہِ دَباو ییٚمہِ چمچہٕ سۭتۍ۔ مےٚ کوٚر ییٚتٮ۪ن اکھ ٹھوٗل استعمال، تُہۍ ہیٚکِو ییٚتٮ۪ن زٕ ٹھوٗل تہِ استعمال کٔرِتھ۔ تہٕ یہِ پھِرہون أسۍ وۄنۍ، کَرہون یہِ ڈبل أسۍ۔ تہٕ دِمہوس پٮ۪ٹھٕ بیٚیہِ پرٛٮ۪س۔ وٕچھِو حظ، سون یہِ ژۄچہِ آملیٹ چھُ وۄنۍ تیار۔ تہٕ أسۍ تُلہون یہِ تھوٚد تہٕ ترٛاوہون أسۍ یَتھ پلیٹَس پٮ۪ٹھ یہِ۔ وٕچھِو حظ، کیُتھ شوٗبہِ دار ژۄچہِ آملیٹ بَنیو اَسہِ جلدی جلدی فٹافٹ۔ کینٛژھن مِنٹَنٕے گوٚو اَسہِ یہِ تیار۔ تہٕ یَتھ کٔرۍ مےٚ شرٛاپٕچ سۭتۍ یِتھ کٔنۍ منٛزٕ باگ کھانٛڈ۔ تہٕ کھٮ۪مہون أسۍ وۄنۍ یہِ چایہِ سۭتۍ۔ پلیٹس پٮ۪ٹھ تھٲو مےٚ یہِ شِرمال تہِ، یہِ بنایے مےٚ گرِ، یہِ ہٲو مےٚ تۄہہِ کِتھ کٔنۍ بنٲو مےٚ۔ بیٚیہِ چھِ یہِ زامہٕ دۄد تہِ مےٚ اَتھ سۭتۍ تھوٚمُت تہٕ بیٚیہِ چھِ یہِ گرما گرم نُن چاے تہِ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک ژۄچہِ آملیٹ پسنٛد آمُت، تُہۍ تہِ بنٲیزیو۔ مےٚ ٲسۍزیو وَنان اَسہِ کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ اِنشاء اللہ سَمکھو أسۍ بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔